اسہِ ییٚمہِ ساتہٕ یہِ راتھ بوٗز یہِ چھُ اکھ المی اکھ چوٗنٛکہِ یُس یہِ مکان چھُ یِم چھِ آمٕتۍ روزنہٕ خٲطرٕ یِم چھِ آمٕتۍ ریزِڈینشَل پٔرپَز خٲطرٕ یِم چھِنہٕ کَمَرشَل پٔرپَز خٲطرٕ کِہیٖنۍ مگر یُس یہِ مکان مٲلِک چھُ أمِس گژھن ایٚکشَن دِنہٕ کیٛازِ تٔمۍ اگر کِرایہِ دَر تھوٚو تٔمِس پَزِ وٕچھُن یہِ کِرایہِ دَر کیُتھ چھُ یوٗتاہ پُلیٖسَن یَتھ منٛز رول کوٚر یا یِمو زَن یہِ اِنفارمیشَن دِی أسۍ چھِ تِہِنٛدۍ واریاہ زیادٕ شُکُر گُزار مگر وۄنۍ چھِ أسۍ یَژھان کہِ یہِ کیس گوٚژھ نہٕ بنٛد گژھُن پونٛسَن ہٕنٛدۍ ذٔریعہٕ کینٛہہ أسۍ چھِ پُلیٖسَس بَڑٕ ایٚپرِشِیٹ کَران ییٚمہِ پُلیٖسَن اَتھ چھانٛپہٕ ترٛوو گُزشتہ دیر شام سرینگر پُلیٖس نے باغ مہتاب علاقے مےٚ جسم فروشی کے اڈے کا پردہ فاش کرنے کا دعویٰ کیا اور بالکل میں اسی اسپاٹ پہ موجود ہوں اور یہ میرے پیچھے جو مکان ہے یہ جو گھر ہے یہی وہ اڈا تھا یہی وہ سیکس ریکٹ تھا جسے پولیس نے پردہ فاش کیا بسٹ کیا اور اس سلسلے میں دیر شام پولیس کی جانب سے ایک ڈیٹیلڈ اسٹیٹمنٹ بھی ایشو کیا گیا جس میں بتایا گیا کہ اس سیکس ریکٹ کو چلانے والے دو افراد تھے جو ضلع پلوامہ سے تعلق رکھتے تھے جبکہ مزید اس میں چار خواتین جو سیکس ورکرز تھے اور دو کسٹمرز تھے وہ سری نگر سے تعلق رکھتی تھی انہیں بھی ڈیٹین کیا گیا ہے کوسچننگ کے لیے جبکہ جو دو افراد اسے چلاتے تھے رن کرتے تھے انہیں اریسٹ کیا گیا ہے اور مزید جو اس ہاؤس کے جو اونر ہے جو مالک ہے انہیں بھی کوسچننگ کے لیے بک کیا گیا ہے اور یہ بتایا گیا ہے کہ انہوں نے ان افراد کی انہوں نے یہ رینٹ پر دیا تھا کرائے پر اس گھر کو دیا تھا اور بلکہ ان کی جو ٹیننٹ ویریفیکیشن ہوتی ہے وہ نہیں کروائی تھی اور اس سلسلے میں مزید تحقیقات جو ہے شروع کر دی گئی ہے ہمارے ساتھ یہاں کا ایک مقامی باشندہ ہے ان سے بات کریں گے حج صاحب کیا چھو تو ویسا مانے اسہِ ییٚمہِ ساتہٕ یہِ راتھ بوٗز یہِ چھُ اکھ المی اکھ چوٗنٛکہِ یُس یہِ مکان چھُ یِم چھِ آمٕتۍ روزنہٕ خٲطرٕ یِم چھِ آمٕتۍ ریزِڈینشَل پٔرپَز خٲطرٕ یِم چھِنہٕ کَمَرشَل پٔرپَز خٲطرٕ کِہیٖنۍ مگر یُس یہِ مکان مٲلِک چھُ أمِس گژھن ایٚکشَن دِنہٕ کیٛازِ تٔمۍ اگر کِرایہِ دَر تھوٚو تٔمِس پَزِ وٕچھُن یہِ کِرایہِ دَر کیُتھ چھُ تٔمِس پَزِ پُلیٖسَس منٛز این او سی اَنٕنۍ بیٚیہِ پَزِ تٔمِس این او سی اَنٕنۍ ییٚتٮ۪س اِنتِظامیہ کٔمیٖٹی مسجِد ہِنٛز جامع مسجِد ہِنٛز تَتہِ کِس پرٛیزِڈنٛٹَس پرٛژھُن بابا مےٚ چھُ کِرایہِ دَر تھاوُن یہِ کَمہِ طٔریٖقُک شاہ چھُ تٔمِس نِش آیڈٮ۪نٹِفِکیشَن تٔمِس کَرٕنۍ ویرِفاے کَرٕنۍ یہِ کَتہِ کیٛاہ آو کیٛازِ یہِ چھُ کالنی ہُنٛد یہِ چھُ گژھان سوسایٹی اَکھ بدنام اَکھ اَمہِ کِنۍ گژھِ یہِ چھِنہٕ ایٚکشَن تٔمِس ایٚکشَن چھِ نِنۍ اَسہِ أمِس مٲلِکَس ییٚمہِ یہِ کِرایہِ دَر تھوٚو کیٛازِ تٔمِس چھِ زٕ مکان ترٛےٚ مکان اَکھ مکان چھُ چھانہٕ پوٗرِس منٛز بیٛاکھ مکان چھُ ژارٕ تٔمۍ چھُ تھوٚمُت صرف بِزنِس پَرنہٕ خٲطرٕ اگر سُہ رِٹایَر پٔرسَن چھُ بہٕ چھُس نہٕ پانہٕ اَسہِ چھُنہٕ اعتراض کِہیٖنۍ اگر سُہ پانہٕ پَزِ اَسہِ کیٛاہ چھُ اَکھ ہَمساے اَکھ روزِ مگر تٔمِس تھٲے کِرایہِ دَر خٲطرٕ اَمہِ پٔرپَز یہِ چھَنہٕ پَتہ کِرایہِ دَر کَتیُک آو کیٛاہ آو پَگاہ زَن تھایہِ کِرایہِ دَر بَدَل کانٛہہ اَتھ منٛز چیٖز اَمہِ نِش یا کانٛہہ چیٖز تَمہِ ساتہٕ چھُ یُس ییٚتیُک ایریا چھُ لوکَل ایریا چھُ اَتھ پٮ۪ٹھ پٮ۪وان تٔمِس اَثر لِہٰذا یِم چیٖز گژھِ گورمٮ۪نٛٹَس تہِ پَزِ یہِ سونٛچُن اَتھ پٮ۪ٹھ بَڑٕ سِٹرِک أسۍ چھِ پُلیٖسَس بَڑٕ ایٚپرِشِیٹ کَران ییٚمہِ پُلیٖسَن اَتھ چھانٛپہٕ ترٛوو کیٛازِ أسۍ چھِ بَڑٕ پُلیٖسٕکۍ بَڑٕ ایٚپرِشِیٹ کَران کیٛازِ پُلیٖسَن نیوٗ اَسہِ سِٹَپ قدم کیٛازِ یَتھ پُلیٖسَس چھُ بیٚیہِ تہِ سونٛچُن مُمکِن چھُ ہو سکتا یَتھ ایریاہَس منٛز چھِ روزان کَران ماجہِ بیٚنہِ کورِ روزان نٮ۪بر بَنہِ نیرُن أمِس کٔرِو سا یُس یہِ مکان مٲلِک چھُ الطاف کیٛاہ چھُ أمِس ناو آفاقی تٔمِس گژھِ سخت ایٚکشَن نِنۍ تٔمۍ کیٛازِ تھوٚو یہِ اگر تٔمۍ پنٛنہِ پٔرپَز خٲطرٕ بَنوو تٔمۍ چھُ اَکھ مکان ژارٕ بیٛاکھ مکان چھُ چھانہٕ پورِ یہِ تھووُن صرف کَمَرشَل آ کَمَرشَل تھٲیِن اَسہِ چھُنہٕ وۄنۍ اعتراض کِہیٖنۍ أسۍ کَرو تَتھ یہِ اعتراض کینٛہہ مگر جٲیِز طٔریٖقَس منٛز یہِ نہٕ اگر تٔمِس کانٛہہ آو تٔمِس چھُ وٕچھُن یہِ کیُتھ چھُ یہِ ہَمساے یہِ پٔرِس ہَمسایَن ژۄن پٔژھِ بَبا یہِ کِرایہِ دَر تھاوَن بہٕ تۄہہِ ما کانٛہہ اوٚبجَکشَن اَتھ منٛز کیٛازِ یہِ ہَمساے چھِ اَتہِ ہَمسایَس تہِ گوٚژھ نہٕ آزار واتُن أمِس مٲلکَس چھُنہٕ رۄپیَن ہُنٛدُے سونٛچُن کینٛہہ أمِس سونٛچُن ہَمساے کُن عزتُک سونٛچُن أمِس سونٛچُن اَمہِ ایریُک سونٛچُن پانَے بیٚیہِ أکِس جایہِ ییٚتٮ۪تھ چَلاونایہِ چَکلہٕ اَتھ منٛز چھُ ذِموار سُہ تہِ برابر یِتھ پٲٹھۍ یِم مُلوث آسہِ أسۍ چھِ پُلیٖسَس کَران ایٚپرِشِیٹ أسۍ چھِ تۄہہِ تہِ کَران بَڑٕ ایٚپرِشِیٹ کیٛازِ تُہۍ آیوٕ تۄہہِ وٕچھوٕ یہِ اَکھ کانٛہہ چیٖز یہِ گوٚژھ نہٕ گژھُن آینٛدٕ کینٛہہ اَتھ سُہ مُختصر ؤنۍتو کہِ یِتھ پٲٹھۍ وٕنکیٚنَس سون معاشرٕ یِمَن بُرٲیَن منٛز مُبتلا چھُ تُہۍ چھُو چوٗنٛکہِ عُمرِ ہِنٛدِ لِحاظ سۭتۍ بُزرگ تۄہہِ کیٛاہ باسان کِتھ پٲٹھۍ ہٮ۪کو یِم بُرٲیی أسۍ رُکٲیِتھ یُس یہِ خرافات سانہِ خرافات چھُ اَتھ منٛز چھُ اَسہِ پَنُن تہِ سارنٕے یَتھ سوسایٹی چھِ سوسایٹی سونٛچُن یِم گَرٕ وٲلۍ أنٛدۍ پٔکۍ یَتھ چھُ روزان چھِ تِمَن تہِ سونٛچ اگر مےٚ ہَمساے چھُ یہِ کِراے دَر کیُتھ چھُ کیٛازِ ہَمساے سٕنٛز پَتہ آسان یُس روزَن وول اَسہِ یُس دۄن رٮ۪تَن ژۄن رٮ۪تَن ٲٹھَن رٮ۪تَن کانٛہہ آو تٔمِس چھُ تٔمِس ہَمسایَس تہِ أنٛدۍ پٔکۍ سونٛچُن بابا بہٕ وٕچھِ یہِ کیُتھ چھُ أمۍ سُنٛد معاشرٕ کیُتھ چھُ کِتھ پٲٹھۍ کیٛاہ چھُ اَمیُک اَثر چھُ پٮ۪وان واریاہَس پٮ۪ٹھ تہِ تَمہِ کِنۍ سُہ پانہٕ چھُس بہٕ روزان یُس ییٚتٮ۪تھ تھوٚو أمۍ تھوٚو یہِ چھَنہٕ پَتہ کَتیُک تھوٚوُن پُلوامیُک تھوٚونا کَتیُک تھوٚونا کَمیُک اوٚنا مگر أمِس چھُنا گۄڈٕ وٕچھُن رۄپَے یوت چھُنہٕ أمِس وٕچھِنۍ کہِ مےٚ ہَسا چھِ گژھِ آمدٔنی بَڑٕنۍ مگر أمِس چھُ وٕچھُن سُہ أنٛدۍ پوٚکھ ییٚتٮ۪تھ ماحول چھُ یہِ گوٚژھ سوسایٹی ہُنٛد گوٚژھ سوزُن أمِس گوٚژھ سوسایٹی ہُنٛد سوزُن کیٛازِ سوسایٹی چھِ ماجہِ پانہٕ چھُنہٕ سُہ ییٚتہِ روزان کِہیٖنۍ اگر سُہ پانہٕ ییٚتٮ۪تھ روزِ ہا تٔمِس تَرِ ہا فِکرِ اَمیُک کیٛاہ اَثر چھُ گۄڈنٮ۪تھ ویٚژھو أسۍ تۄہہِ یہِ وَنُن کہِ تُہۍ چھُوا ویٚژھان اَسہِ سۭتۍ کَتھ کَرُن کِنہٕ نہ چوٗنٛکہِ تۄہہِ کوٚروٕ اَسہِ پانَے اورٕ حظ آلو بے شک اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ اعوذ باللہ السمیع العلیم من الشیطان الرجیم بسم اللہ الرحمن الرحیم
قرآن مجیدٕچ اکھ آیت چھِ یا ایھا الذین آمنوا اتقوا اللہ حق تقاته ولا تموتن الا وانتم مسلمون. یہ زٲنِتھ مےٚ چھُ مےٚ وٕچھو تُہۍ ییٚتنَس یہِ رِپوٹِنٛگ کَران تہٕ مےٚ گوٚو نہٕ برداشت کینٛہہ، مےٚ دوٚپ بہٕ کَرٕ تۄہہِ سۭتۍ کَتھ. تُہۍ وٕچھِو کہِ یہِ چھُ یِم وَننہٕ چھُ یِوان کہِ یِم ہَسا ٲسۍ ییٚتہِ رٮ۪نٛٹَن، یِم ٲسۍ ییٚتہِ رٮ۪نٛٹَس پٮ۪ٹھ روزان، یِمو زَن ییٚتہِ کانٛڈ کوٚرمُت چھُ. مگر اللہ تعالیٰ چھُ بہتر زانان کہِ اَمِچ حقیٖقت کیٛاہ چھِ. یِم ٲسۍ رٮ۪نٛٹَل، یِم اَمِکۍ پٔرمِٹ، یِم اَمِکۍ مٲلِک چھِ، اَگر یِم رٮ۪نٛٹَس پٮ۪ٹھ ٲسۍ ییٚتہِ، یہِ چھُ اَکھ قانوٗن اَکھ کہِ اگر کانٛہہ تُہۍ رٮ۪نٛٹَس پٮ۪ٹھ مکان چھُو کٲنٛسہِ دِوان، تۄہہِ چھا پوٗرٕ ویرِفِکیشَن کَرٕنۍ، یِم کٕم چھِ، یِہُنٛد کاروبار کیٛاہ چھُ، یِہُنٛد ہر اَکھ چیٖز گژھِ تۄہہِ آسٕنۍ پَتہ. وۄنۍ چھِ اَفسوٗسٕچ کَتھ چھِ یہِ کہِ گۄڈنٮ۪تھٕے یِم واقعہٕ چھِ وٕنکٮ۪س عام گژھان، یِم تُہۍ ؤنِو ییٚتھٕے یوتَن چھُ گژھان، یِم چھِ ہر کُنہِ جایہِ وٕنکٮ۪س گژھان کَشمیٖرَس منٛز. مگر یُس زَن ییٚتِکۍ یِم زَن أسۍ کیٛاہ وَنو یُس ییٚتیُک پُلیٖس چھُ، أسۍ چھِ تِہِنٛدۍ واریاہ زیادٕ تھینٛکفُل کہِ تِمو کوٚر یہِ چیٖز اوٚپُن ییٚتنَس، تِمَن کِتھ کٔنۍ مِلے مٮ۪سیج، تِمو کوٚر یہِ اوٚپُن. مگر اَمہِ برونٛٹھ چھَس بہٕ یَژھان یہِ چیٖز وَنُن کہِ اَگرَے یِم رٔٹِکھ، یِمن سۭتۍ گٔے کاروٲیی، یِم خرچاوَن پونٛسہٕ تہِ، یِم کَرَن واریاہ کوٗشِش کہِ أسۍ گژھِ نہٕ برونٛٹھ کُن یِنۍ کینٛہہ، أسۍ گژھِ نہٕ نامنیٹ گژھٕنۍ کینٛہہ. مگر یوٗتاہ پُلیٖسَن یَتھ منٛز رول کوٚر یا یِمو زَن یہِ اِنفارمیشَن دِی، أسۍ چھِ تِہِنٛدۍ واریاہ زیادٕ شُکُر گُزار. مگر وۄنۍ چھِ أسۍ یَژھان کہِ یہِ کیس گوٚژھ نہٕ بنٛد گژھُن پونٛسَن ہٕنٛدۍ ذٔریعہٕ کینٛہہ. دوٚیِم چیٖز، جو مےٚ یہاں کے لوکَلٕز کو کہنا چاہتی ہوں، جو یہاں کے اِن کے نیبٲرٕس ہے أنٛدۍ پٔکھۍ یِمَن، اَسہِ مطلب أسۍ تہِ چھِ ییٚتٮ۪ن، أسۍ چھِ مطلب پانٛژھ شےٚ مکان ترٲیِتھ چھِ، اَسہِ تہِ لٔج نہٕ توٚتام پَتہ کینٛہہ یوٚتَن پُلیٖس آرمی ٲس آمٕژ. چوٗنٛکہِ یِم چھِ کالنیٖز آسان، کالنیٖزَن منٛز چھِ آسان اَکھ چھُ آسان اَکہِ سایڈُک، بیٛاکھ چھُ آسان بیٚکہِ سایڈُک، ییٚتہِ چھَنہٕ تیٖژ پانہٕ ؤنۍ آسان کوٚمنِکیشَن کِہیٖنۍ نہٕ. سُہ چھُ ریٖزَن کہِ ییٚتہِ کٮ۪ن ہَمسایَن تہِ چھَنہٕ زیادٕ پَتہ کینٛہہ. مگر اَب مُجے اِس بات کا بھی اَفسوس ہے کہِ ییٚتِکۍ یِم زَن نیبٲرٕز چھِ، نہ ہی اُنہوں نے کوٚی اِقدام اُٹھایا اس کے خلاف، یِم زَن خاص کر یَتھ أنٛدۍ پٔکۍ چھِ اَتھ گَرَس، نہ ہی اُنہوں نے نہ تہِ کوٚر تِمو کانٛہہ کوٚمٮ۪نٛٹ، نہ کٔر تِمو کانٛہہ ایٚکشَن. یہِ چھُنہٕ أسۍ دَپو کہِ چلو أسۍ زانہوکھ نہٕ یِم ٲسۍ نہٕ، چوٗنٛکہِ یِم چھِ تِم چیٖز یِم نہٕ اوپُن چھِ ہٮ۪کان ٲسِتھ کِہیٖنۍ، یہِ چھُ سورُے خُفیہ آسان. تہٕ مے بی ہمسایَن آسہِ ہے نہٕ پَتہ کِہیٖنۍ، ییٚتہِ ما آسہِ ہے کانٛہہ بِزنِس چَلاو ہُہ یہِ وغیرہ. ٹھیٖک، بہٕ چھَس، مےٚ کوٚر گۄڈَے سُہ کہِ تُہۍ چھُو پانہٕ ویسے نٮ۪بر، مگر گۄڈَے سۄ ووٚن مےٚ تۄہہِ گۄڈَے کہِ کالنیٖزَن منٛز چھَنہٕ آسان پَتہٕے کٔمِس گَرَس منٛز کیٛاہ چھُ. اَسہِ چھَنہٕ یہِ تہِ پَتہ کہِ یِمَن کَر پٮ۪ٹھ چھِ یِم ییٚتہِ رٮ۪نٛٹَس پٮ۪ٹھ یا یِم چھا پانہٕ روزان کِنہٕ یِمَن چھِ ییٚتہِ رٮ۪نٛٹَس. مگر اَب اگر یہِ سامنے آ گیا، وٕچھو سوشَل میٖڈیاہَس پٮ۪ٹھ چھُ وٕنکٮ۪س یہِ وایرَل، تو یِم زَن ییٚتِکۍ نیبٲرٕس چھِ، یِم اَمِکۍ ہَمساے چھِ یَتھ أنٛدۍ پٔکۍ، مطلب أسۍ مگر خاتوٗ اَکھ زَنان مےٚ ہٮ۪کَن کِہیٖنۍ کٔرِتھ، یہِ چھُ ییٚتہِ کٮ۪ن زِٹھٮ۪ن کَرُن، یِمَن چھُ اَتھ خلاف قدم تُلُن. بہٕ چھَس وَنان کہِ اگر أسۍ پٔزۍ پٲٹھۍ اَسہِ ضمیٖر زِندٕ آسہِ ہا، یَتھ عظیٖم ماہِ مُبارکَس یَتھ عظیٖم تہٕ بَرکَت وٲلِس رٮ۪تَس منٛز گوٚو ییٚتہِ یُتھ کانٛڈ آو ییٚتہِ رَٹنہٕ، بہٕ چھَس وَنان یہِ گَرٕ گوٚژھ یُن تَمے ساتَن سنٛگسار کَرنہٕ، وِدآوُٹ مطلب وٕنہِ کانٛہہ مَشوَرٕ وَرٲے کانٛہہ چیٖز کَرٕنۍ، یَتھ گوٚژھ آسُن ہیٚرِ بۄنہٕ گٔژھ یَتھ آسٕنۍ کَنہِ قبر. چوٗنٛکہِ پُلیٖسَن کٔر اَتھ پٮ۪ٹھ کاروٲیی سٹاٹ، تِم چھِ وٕنکیٚنَس پُلیٖس چہِ کَسٹڈی منٛز، وۄنۍ چھُ قانوٗنٕچ کٲم یِمَن کِتھ پٲٹھۍ دِنۍ سزا، مطلب تُہُنٛد وَننُک مطلب چھُ اگر سزا گژھِ دیُن یہِ گژھِ تِتھ پٲٹھۍ دیُن تاکہِ ہر أکِس گژھِ یادِ پَدَر روزُن. بہٕ چھَس وَنان مےٚ کوٚر گۄڈنٮ۪تھ تہِ وی آر ویری تھینٛکفُل ٹُو چھانپورہ پُلیٖس، أسۍ چھِ واریاہ یِہِنٛدۍ شُکُر گُزار کہِ یِمو کوٚر یہِ چیٖز نوٚن. اَتھ منٛز کٔمۍ کٔمۍ دیُت یِمَن ساتھ، تِمَن چھُ اللہ تعالیٰ تہٕ خۄدایہِ سُنٛد رسوٗل صلی اللہ علیہ وسلم خۄش چھا کہِ نہ. مگر بہٕ چھَس وَنان بہٕ ہسا تہِ ہمساے، یِم اَسہِ پَزِ نہ کِہیٖنۍ اقدام تُلٕنۍ، ہمارے اَندَر ضمیٖر نہیں ہے، اَسہِ چھِنہ گَرَن منٛز کورِ، اَسہِ چھِنہ گَرَن منٛز لٔڑکہٕ. اگر وٕنکٮ۪س یَتھ جایہِ گوٚو آپ خُد بھی یہِ چیٖز ویرِفاے کَر سکتے ہو کہِ ییٚتٮ۪ن ییٚتہِ باغہِ محتَمَس منٛز چھِ ییٚتہِ واریاہ گَرٕ یِم زَن رٮ۪نٛٹَس پٮ۪ٹھ چھِ دِوان، آز گوٚو یَتھ گَرَس منٛز کانٛڈ، پَگاہ گژھِ بیٚکِس جایہِ، تو ہمارے یِم زَن أسۍ چھِ، اَسہِ چھُنہ ضمیٖر ناوُک کانٛہہ چیٖزٕے. مُختصر کیٛاہ چھُو تُہۍ یَژھان ٲخرَس پٮ۪ٹھ؟ بہٕ چھَس یی یَژھان وَنُن کہِ یُس زَن یہِ پُلیٖسَن یہِ اِقدام تُل، اَتھ گوٚژھ نہٕ پونٛسَن ہِنٛدۍ ذٔریعہٕ گوٚژھ نہٕ وۄنۍ یہِ دَباونہٕ یُن، یہِ گوٚژھ روزُن باقٕیَن ہِنٛدۍ خٲطرٕ اَکھ نصیٖحت اَکھ. یِتھ کٔنۍ یِم زَن راتھ ییٚتہِ یِمو یہِ یوٚتَن آیہِ چھانٛپہٕ ترٛووُکھ، یِم رٔٹِکھ اَصٕل پٲٹھۍ، کٔر یِمو پَنٕنۍ کٲم اَنجام. دوٚیِم چیٖز چھُ مےٚ ییٚتہِ کٮ۪ن یِم زَن ییٚتِکۍ نیبٲرٕز چھِ، یِم زَن یَتھ خاص کَر باغہِ محتاب، کیٛازِکہِ یِم ٲسۍ خبر کَتِکۍ مگر بَدنام گوٚو باغہِ محتاب، اَسہِ تہِ چھُ پَگاہ نٮ۪بر نیرُن، اَسہِ تہِ چھےٚ کورِ. مگر بہٕ چھَس یَژھان کہِ ییٚتہِ کٮ۪ن لوکَلٕز یِم چھِ، تِمَن چھَس بہٕ ہمبٕل رِکویسٹ کَران کہِ تِم نِیِن کانٛہہ نَتہٕ کانٛہہ اِقدام، یُس یہِ اَمیُک پرٛاپَرٹی ہُنٛد مول چھُ خاص کَر أمِس خٕلاف، یہِ میری رِکویسٹ ہے. اسی لیے مےٚ آپ لوگوں کے پاس بھی آیہِ، بہٕ چھَس پوٗرٕ چھُ مےٚ اُمید کہِ یِمَن تانۍ یہِ خاص کَر باغہِ مطلب کٮ۪ن تِم تُلَن اَتھ خٕلاف اَکھ اِقدام اَکھ. بَڑی بَدقٕسمتی سے یہِ کہنا پَڑ رہا کہِ ہمارا معاشرہ کِس دَلدَل مےٚ اِس وقت جو ہے وہ مُبتلا ہو رہا ہے، کِس طریٖقے کے خرافات، بَدقٕسمت، اَنفارچُنیٹ، یہِ جو دِل خراش اور اِنسانیت سوز واقعہ جو رونما ہو رہے ہیں، اس پے
ہمیں سنجیدگی کا مظاہرہ کرنا ہے اور معاشرے میں اس طریقے کی برائیوں کو کیسا روکا جائے. یہ صرف سیکس ریکٹ کا معاملہ نہیں ہے اور بہت ساری اس طریقے کی برائیاں ہیں جیسے ڈرگس وغیرہ ہے جس پر قابو پانے کے لیے یا معاشرے کو بہتر بنانے کے لیے کل ملا کے ہمیں کام کرنے کی ضرورت ہے.